پٔرِتھ لیکھِتھ چھِ بے روزگار, یِمَن سُکالَر چھِ بے روزگار, یِمَن نوکری کٔرِتھ تہِ چھِ أڑۍ پریشان. وۄنۍ کیٛاہ کَرو أسۍ؟ حضرت, میون سوال چھُ یہِ اِن جَنرَل, تہٕ اوٚوَرآل وٕچھان چھُس بہٕ تہٕ پریشٲنی چھِ ژورو سایڈٕ, کانٛہہ چھِ پٔرِتھ لیکھِتھ پریشان, مطلب بے روزگٲری تہِ چھِ پیٖکَس پٮ۪ٹھ مےٚ باسان کہِ, تہٕ یہِ چھِ اَکھ وجہ حظ ڈِپرٮ۪شنُک سانٮ۪ن جوانَن. اگر أسۍ مطلب بہٕ پَنٕنۍ کشمیٖر یونیورسٹی ہٕنٛز کَتھ کَرٕ تہٕ پٔرِتھ لیکھِتھ چھِ بے روزگار, یِمَن سُکالَر چھِ بے روزگار, یِمَن نوکری کٔرِتھ تہِ چھِ أڑۍ پریشان, کینٛہہ پَنٕنۍ پٔرسٕنَل آسان کینٛہہ اِشوٗز وغیرہ. تہٕ سون سوال چھُ وۄنۍ یہِ کہِ, وۄنۍ اگر پَتہ چھِ اَسہِ یہِ حظ یہِ بے روزگٲری چھِ سٲنۍ کٔشیٖر وٕنکٮ۪ن سپیٖکَس پٮ۪ٹھ, وۄنۍ کیٛاہ کَرو أسۍ؟ مطلب ییٚلہِ لٔڑکہٕ ییٚلہِ یور ژاو مطلب پی جی کَرنہِ یا فٔردَر مطلب بَدلٕکۍ سٹیڈیٖز, ایٹ دَ اینٛڈ أمِس مِلیو نہٕ سُہ یُس سُہ یَژھان اوس یہِ بَنُن پَنٕنہِ لایفہِ منٛز, روزگار سُہ مِلیو نہٕ کِہیٖنۍ, تہٕ نہٕ روزگار نہٕ آسنہٕ سۭتۍ وٲتۍ بیٚیہِ کینٛہہ مَسایِل گَرَس منٛز, تہٕ مطلب والِد صٲب چھِ پریشان, مےٚ پَرنوو پَنُن بَچہِ اِوٕن بٔچی, تہٕ تمہِ پَتہٕ اوس أمِس شوق, مےٚ باسے مطلب رِزقُک ذٔریعہٕ گژھِ ہے مےٚ یہِ پَنُن اولاد بَنُن, تہٕ مےٚ باسان مین ریٖزَن چھِ یہِ حظ یہِ, اگر ڈِپرٛٮ۪شَن چھُ سانٮ۪ن بَچَن سانٮ۪ن جوانَن تہٕ بے روزگٲری, تہٕ اَتھ پٮ۪ٹھ چھُس بہٕ وَنان وۄنۍ چھِ اَسہِ پَیی بے روزگار چھِ اَسہِ, یہِ چھِ اَسہِ اَزلَے مطلب فِلحال حظ اگر کٔشیٖر ہِنٛز کَتھ کَرو. سوال چھُ یہِ کہِ وۄنۍ کیٛاہ کَرو اَتھ معاملَس منٛز, کیٛاہ پَزِ کَرُن اَسہِ, کَم سے کَم گژھو ٹھیٖک روزنٕچ. وۄنۍ اگر نہٕ نوکری تہِ مِلے نہٕ تمہِ حِساب کینٛہہ ییٚمہِ حِساب بہٕ یَژھان اوسُس, اَتھ معاملَس منٛز کیٛاہ پَزِ اَسہِ کَرُن یُس کَم سے کَم روزو ٹھیٖک أسۍ؟ بِلال صٲبَن چھُ یہِ سوال حظ پرٛژھمُت, تہٕ یہِ اَتھ سوالَس منٛز چھُ واقعی حظ اَکھ رِفلٮ۪کشَن سانٮ۪ن سوسایٹِیَن ہِنٛز, یُس یہِ بے روزگٲری چھِ, اَن اٮ۪مپلایمٮ۪نٛٹ یۄس چھِ, واقعی چھُ یِمو چیٖزو سۭتۍ سٲنِس اَسہِ واریاہ پریشٲنی گژھان. ییٚلہِ تہِ زِندگی منٛز پریشٲنی چھِ گژھان, قۄدرٔتی سٹرٛس چھُ بَڑان, تہٕ قۄدرٔتی چھُ ہٮ۪کان یہِ ڈِپرٛٮ۪شنُک تکلیٖف حظ اَسہِ اَٹیک کٔرِتھ. یہِ 100% حظ یہِ کَتھ تُہۍ پوٚز وَنان کہِ بے روزگٲری, اَن اٮ۪مپلایمٮ۪نٛٹ تہٕ غُربت, دۄشوَے چیٖز ییٚلہِ تہِ چھِ آسان حظ, تہٕ اَمہِ سۭتۍ چھُ ڈِپرٛٮ۪شَن گژھان حظ, اُدٲسی چھِ گژھان اِنسانَس. اَکھ اللہ تعالیٰ ہَن چھُ یہِ اِنسان بَنومُت حظ تیُتھ کہِ یہِ اِنسان چھُ یَژھان کہِ میٛانہِ دٔسۍ گٔژھ کانٛہہ کٲم اَندٕنۍ, بہٕ گوٚژھُس پرٛوڈَکٹِو روزُن, یعنی کہِ بہٕ گوٚژھُس کٲم کار کَرُن, بہٕ گوٚژھُس ہر رٮ۪تہٕ کِس اٮ۪نڈَس پٮ۪ٹھ حظ پنٛنِس گَرَس منٛز گوٚژھ پونٛسہٕ یُن, ییٚمہِ پونٛسہٕ سۭتۍ کہِ بہٕ پَنُن عیال پالہٕ, میٛانٮ۪ن بَچَن گژھِ کھٮ۪ن آسُن, یہِ حظ یہِ پَلَو گژھٮ۪م آسُن, مکان گژھٮ۪م آسُن. تہٕ ییٚلہِ یِم چیٖز چھِنہٕ آسان, قۄدرٔتی طور پے ہیٚکِو تُہۍ سوٗنٛچِتھ کہِ اَکھ اِنسان کوٗتاہ اُداس روزِہَس, کوٗتاہ پریشان گژھِ, کۭژاہ اٮ۪نزایٹی گژھٮ۪س تٔمِس. تہٕ اَتھ صوٗرتَس منٛز کیٛاہ ہٮ۪کہٕ بہٕ تۄہہِ حظ ؤنِتھ کہِ ییٚلہِ تہِ اللہ تعالیٰ یَتھ اِمتِحانَس منٛز چھُ ترٛاوان اَسہِ, تہٕ اَمہِ وقتہٕ پَنُن پان ٹھیٖک تھاوُن چھُ واریاہ مُشکِل آسان حظ, تہٕ وۄنۍ گوٚو کیٛاہ کَرو, اِنسان چھِ کوٗشِش چھِ پٮ۪وان کَرٕنۍ. تہٕ اَتھ صوٗرتَس منٛز وَنہٕ بہٕ حظ تۄہہِ کہِ گۄڈنٮ۪تھٕے یہِ زانُن کہِ کَتھ چیٖزَس پٮ۪ٹھ چھُ اَسہِ کَنٹرول, کَتھ چیٖزَس پٮ۪ٹھ چھُنہٕ کَنٹرول. اگر اَن اٮ۪مپلایمٮ۪نٛٹ چھِ, نوکری چھَنہٕ, تۄہہِ پوٚروٕ, تۄہہِ ڈِگری أنۍوٕ, اَتھ چیٖزَس پٮ۪ٹھ چھُ تۄہہِ کَنٹرول. تُہۍ محنت چھِو کَران تہٕ یہِ ڈِگری تۄہہِ حٲصِل کٔروٕ, اَتھ چیٖزَس پٮ۪ٹھ چھُ کَنٹرول. اَمہِ وقتہٕ پنٛنِس پانَس سۭتۍ سٮ۪ٹھاہ نرمی کَرٕنۍ, پنٛنِس پانَس شابٲشی دِنۍ کہِ نہ, مےٚ پوٚر, مےٚ کوٗشِش کٔر یہِ ڈِگری أنِم تاکہِ مےٚ گوٚژھ نہ نوکری میلٕنۍ, گوٚو اَکھ. نمبر زٕ, ییٚلہِ تُہۍ نوکری خٲطرٕ یِہٕنٛز اٮ۪پلِکیشَن بٔرِو, یا تُہۍ چھِو الگ الگ آرگنایزیشنَن منٛز فون کَران, نوکری چھِو ژھانٛڈان, تہٕ تَمہِ وقتہٕ تہِ پنٛنِس پانَس شابٲشی دِنۍ کہِ نہ بایا, بہٕ چھُس کوٗشِش کَران. ترٛیٚیِم, دُعا, خۄدا تعالیٰ پٮ۪ٹھ یہِ حظ یہِ بروسہٕ تھاوُن, خۄدا تعالیٰ دُعا کَرُن, پنٛنِس بَڑٮ۪ن بُزرگَن وَنُن کہِ میٛانہِ خٲطرٕ کٔرِو دُعا کہِ مےٚ گٔژھ نہ یہِ نوکری حظ میلٕنۍ, گوٚو ترٛیٚیِم چیٖز. ژوٗرِم چیٖز, کُنہِ کارَس منٛز ہَتَکھ نہٕ زانُن کُنہِ, ییٚتہِ یہِ چھُ اَمریٖکاہَس, بہٕ وَنہٕ تۄہہِ, ییٚتہِ چھِ ییٚتہِ کٮ۪ن مُلکَن منٛز چھِ أمیٖر سے أمیٖر گَرَن ہِنٛدۍ بَچہِ چھِ معموٗلی سے معموٗلی نوکری کَران, مطلب میٛٲنِس گَرَس منٛز چھُ حظ, مےٚ چھُ اولاد, ییٚلہِ میون اولاد شُراہ وُہُر گوٚو,
أمس پہ حظ أکس نزدیکی دکانس مز نوکری کر تو ات نزدیکی دکان یہ گروسری سٹور ات گروسری سٹور مز اس میون بچہ اس دہلی ییلی شرا وہر اس دہلی اس سکول گژھان شامس شامس اس یہ وردی لاگان تو اس ات گروسری سٹورس مز گژھان ات گروسری سٹورس مز کیا اس کران ات گروسری سٹورس مز اس حظ صفائی کران یہ گروسری سٹور اس امس امس ہس پنن کام تھمس یہ اس ات مز صفائی کران امس شیلفن شیلف پیوا صاف کرن یمن اس بوڈ اک فریزر ہس ات بڑس فریزرس مز اس امس پیوان اندر اچن تو امس ہس پیوان ات فریزرس مز ہس یہ تس کرن یہ اس امس کام پنن ہس یعنی کہ تم تم چیز یمن مز اس ہتک چھ گژھان ہس تو یم چیز کرنے سۭتۍ چھِ اسہِ منٛز ہیٚمت میلان ژور پانٛژھ گٲنٛٹہٕ اوس یہِ اتھ گروسری سٹورس منٛز گُزاران مگر یۄس امہِ سۭتۍ أمِس سیلف اسٹیٖم ٲس بڑان أمۍ سٕنٛز کانفِڈینس ٲس بڑان تہٕ وۄنۍ میون بچہِ تہٕ ہمیشہٕ تہٕ روزِ نہٕ یہِ اتھ گروسری سٹورس منٛز کرِ نہٕ یہِ صفٲیی سُہ چھُ حظ ماشاء اللہ کالجس منٛز پران تہٕ سُہ کرِ ڈگری کرِ یا یہِ تہِ کانٛہہ سُہ نوکری کرِ تہٕ وۄنۍ گوٚو أمِس یُس یہِ عادت روٗد یہِ معموٗلی سے معموٗلی کٲم کرنس أمِس یُس یہِ عادت روٗد یہِ لژھُل تُلنس یہِ ماپ تُلنس یہِ تٔژھ تُلنس امہِ سۭتۍ کوٗتاہ فخر اوس مےٚ باسان أمۍ سٕنٛز موج ٲسِتھ تیوٗتاہ فخر کہِ ییٚلہِ تہِ یہِ گرٕ اوس یِوان حظ تہٕ أمِس ٲسٕس بہٕ پرٛژھان آز کیاہ کوٚرُتھ ژےٚ کِتھ کٔنۍ کوٚرُتھ ژےٚ یہِ فریٖزر صاف تہٕ یہِ اوس مےٚ حظ پَتہٕ ڈِٹیل وَنان کہِ مما یہِ فریٖزر اوس آز واریاہ گنٛدٕ اَتھ منٛز ٲسِکھ واریاہ چیٖز تہس نہس کٔرمٕتۍ تہٕ مےٚ پیٚیہِ واریاہ محنت کَرٕنۍ یہِ فریٖزر صاف کرنس تہٕ تَمہِ ساتہٕ ٲسٕس بہٕ أمِس حظ وَنان کہِ کوٗتاہ فخر چھُ مےٚ چون تہٕ ییٚمہِ وقتہٕ تہِ یِم تُہۍ یہِ نوکری ٲسِو ژھانڈان معموٗلی سے معموٗلی کٲم تہِ اگر پے کَرٕنۍ حظ سُہ کٔرِو کیٛازِکہِ تَمہِ سۭتۍ گژھِ حظ تۄہہِ یہِ سیلف اسٹیٖم بَڑِ یہِ سیلف کانفِڈینس بَڑِ کٲنٛسہِ دُکان نزدیٖکی دُکانَس گٔژھِو تٔمِس ؤنِو ژےٚ ما چھُے مَدَد ضوٚرَتھ بہٕ چھُس وٕنکیٚس نوکری کَرنٕچ کوٗشِش کَران تہٕ تھوڑا چھُس بہٕ جیب خرٕچ ژھانڈان تہٕ یہِ وٕچھِو یِم چیٖزَن کُن چھِنہٕ أسۍ زوٚن کَران کینٛہہ مگر ہیٚکِو کٔرِتھ یعنی کہِ اگر تۄہہِ ڈِگری تہِ آسہِ حظ بَجہِ بَجہِ ڈِگری تہِ آسَن ییٖتِس کالَس تُہۍ پیٛاران ٲسِو کہِ یہِ جاب کَرنَس تہٕ کُنہِ کامہِ منٛز مہٕ کٔرِو ہتک اگر معموٗلی سے معموٗلی کٲم میلہِ تَتھ منٛز کَم سے کَم پونٛسہٕ میوٗل مگر تُہُنٛد یہِ پرٛوڈَکٹِو روزُن تُہُنٛد یہِ آوُر روزُن یُس چھُ یہِ ہیٚکہِ تۄہہِ بَچٲوِتھ ڈِپرٛٮ۪شنہٕ نِش چھےٚ مےٚ پَے حظ سانٮ۪ن سوسایٹِیَن منٛز کَتھٕ چھِ کَران لُکھ تہٕ وۄنۍ گوٚو کینٛہہ یِم چیٖز چھِ بَدلاوٕنۍ حظ یہِ حظ یہِ تبدیٖلی اَننہٕ خٲطرٕ اٮ۪مپاوَر گژھنہٕ خٲطرٕ یہِ ما میلہِ یِتھَے کٔنۍ یِم اٮ۪مپاوَر ما گژھو أسۍ صرف ڈاکٹر تہٕ اِنجیٖنَر تہٕ اَفسَرٕے أتۍ روٗزِتھ کُنہِ وقتہٕ چھُ حظ چھُ پیٚوان اکھ اَدنا سے اَدنا کٲم کَرٕنۍ معموٗلی سے معموٗلی کٲم کَرٕنۍ تہٕ وۄنۍ گوٚو ترقی چھِ کَرٕنۍ پَرُن چھُ ڈِگری چھِ اَنٕنۍ علم چھُ حٲصِل کَرُن تہٕ آ بیٚیہِ ییٚتٮ۪ن وَنہٕ بہٕ حظ چوٗنٛکہِ أسۍ چھِ تِمن کَلچَرو پٮ۪ٹھ آمٕتۍ حظ ییٚتہِ کہِ گورمینٹ جابَس چھَکھ واریاہ یہِ حظ یہِ پرٛیفرَنس دِژمٕژ ہمیشہٕ چھُکھ ووٚنمُت کہِ بایا گورمینٹ جاب چھِ کَرٕنۍ کیٛازِکہِ اَتہِ چھُ پٮ۪نشَن میلان نوکری چھِ سِکیور آسان یہِ عادت تہِ چھُ اَسہِ بَدلاوُن حظ اگر اَسہِ باسیٚو کہِ واریاہ کوٗشِش کٔر اَسہِ نوکری ژھانٕچ مِلے نہٕ گورمینٹ جاب تَمہِ وقتہٕ چھِ حظ کوٗشِش کَرٕنۍ پَنُن کانٛہہ کار شروٗع کَرنَس اگر تۄہہِ بٮ۪نٛکہٕ پٮ۪ٹھ تھوڑا سا لون تہِ پیٚیہِ نیُن حظ سُہ تہِ کٔرِو مگر کوٗشِش کٔرِو پَتہٕ چاہے سُہ فیلٕے کیٛازِ گژھِ نہٕ مگر تۄہہِ روزِ پنٛنہِ جایہِ کہِ نہ حظ مےٚ کٔر کوٗشِش تہٕ وٕنکٮ۪س چھُ حظ اِنٹَرنٮ۪ٹ چھُ سوشَل میٖڈیا چھُ تُہۍ وٕچھان کٔشیٖرِ منٛز چھَس بہٕ تیوٗتاہ حٲران تہِ گژھان تہٕ تیٖژاہ خۄش تہِ گژھان ییٚلہِ بہٕ وٕچھان چھَس حظ کہِ اَمہِ سوشَل میٖڈیُک کِتھ کٔنۍ چھِ لُکھ اَصٕل سے اَصٕل استعمال کَران تُہۍ چھِو وٕچھان حظ سوشَل میٖڈیاہَس پٮ۪ٹھ چھِ کینٛہہ شخص یِمو کہِ بٔڑۍ بٔڑۍ ریسٹورنٛٹ چین بَنٲو حظ اَمی سوشَل میٖڈیا کہِ ذٔریعہِ پنٛنہِ عقلہِ کہِ ذٔریعہِ پنٛنہِ محنت کہِ ذٔریعہِ تِمَن نِش ہیٚچھِو تہٕ اگر لۄکُٹ کار پے کَرُن لۄکُٹ دُکان پے ترٛٲوِو یا اِنٹَرنٮ۪ٹ چھُ حظ یَتھ منٛز کہِ کۭژاہ ضوٚرَتھ چھِ آسان اَمہِ ڈِجِٹَل میٖڈیِچ تہٕ کینٛہہ کورس چھِ کَران لُکھ حظ تِم ہٮ۪کَن پَتہٕ باقٕے کَمپٔنِیَن منٛز تِمَن یہِ مَدَد کٔرِتھ یا ڈِلِؤری چھُ آسان پیٖزا چھُ آسان ڈِلِوَر کَرُن ریسٹورنٛٹُک کھٮ۪ن چھُ آسان ڈِلِوَر کَرُن ویڈِنٛگ پٕلینَر چھِ حظ وٕنکٮ۪س کٔشیٖرِ منٛز ماشاء اللہ کۭتیاہ بَجہِ یہِ حظ یِم چھِ یِوان یِم خاندرَن پٮ۪ٹھ کوٗتاہ خرچہِ چھُ یِوان کَرنہٕ اَتھ منٛز چھِ ویڈِنٛگ پٕلینَر آسان یعنی کہِ نٔے نٔے جاب ژھٲنٛڈِو یہِ چھُنہٕ ضٔروٗری کہِ أسۍ تِمنٕے پرٛانٮ۪ن طرف پٮ۪ٹھ طرف سُے ڈاکٹری سُے اِنجیٖنٔری سُے اَفسٲری ژھانٛڈو بٔلکہِ گوٗگٕل کٔرِو سارنٕے چھُ فون فونَس پٮ۪ٹھ وٕچھِو کہِ بہٕ کۄس جاب ہیٚکہٕ کٔرِتھ اگر تۄہہِ منٛز کانٛہہ پیشَن چھُ حظ جیسے کہِ کانٛہہ زَنانہٕ چھےٚ
یہِ أمِس خۄش چھِ کَران یہِ ایٚمبرایڈری کَرٕنۍ، یہِ ہیٚکہِ تَتھ کار بَنٲوِتھ، یہِ حظ فیشَن ڈِزاینِنٛگ چھِ، مطلب تیٖتیٛاہ نٔوۍ نٔوۍ شعبہٕ چھِ حظ یَتھ منٛز کہِ أسۍ کیٚنٛہہ نَتہٕ کیٚنٛہہ کار ہیٚکو کٔرِتھ حظ، تہٕ سُہ کَرُن چھُ ضروٗری. اگر کُنہِ وقتہٕ چھُ پیٚوان حظ رِسک تہِ نیُن، بہٕ وَنہٕ یہِ، تہٕ رِسک چھُ پیٚوان نیُن اگر اَسہِ تھوڑا بہت کیٚنٛہہ سیوِنٛگ چھِ، جمع چھُ کیٚنٛہہ، یا پَنٕنِس کٲنٛسہِ رِشتہٕ دارَس تھوڑا سا وۄزُم ہیٚوَم، تھوڑا بہت قرضہٕ کَرو، کانٛہہ یہِ حظ یہِ بِزنِس شروٗع کَرنَس، کانٛہہ کار شروٗع کَرنَس، کانٛہہ دُکان ترٛاونَس، تہٕ سُہ تہِ کٔرِو، تَتھ تہِ چھُنہٕ حرجہِ کیٚنٛہہ. کیٛازِکہِ ییٚلہِ أسۍ رِسک چھِ حظ نِوان، رِسک سۭتۍ چھُ کُنہِ وقتہٕ نۄقصان تہِ گژھان، غلطی تہِ چھِ گژھان، مگر ترقی تہِ چھِ گژھان. یُس یہِ ڈِپرٛیشَن تہٕ یہِ اٮ۪نزایٹی یۄس چھِ حظ، جیسے خاص طور سے اٮ۪نزایٹی، اٮ۪نزایٹی کیٛاہ چھُ حظ، یہِ چھُ خوف. یوٗتاہ یوٗتاہ أسۍ اَتھ خوفَس سامنہٕ کَرو، یوٗتاہ یوٗتاہ أسۍ پَنُن پان ترٛاوو تَتھ سٹیٹَس منٛز یَتھ منٛز کہِ یہِ خوف چھُ یِوان، تُہۍ کٔرِو نوٹ، خوف گژھِ کَم. خوف چھُ حظ اَکی طٔریٖقہٕ سۭتۍ چھُ یہِ خوف کَم گژھان، سُہ گوٚو برٛونٛہہ نیرُن تہٕ اَمیُک سامنہٕ کَرُن. اَمہِ خوفَس چھُ اَکھ چیٖز حظ آسان کہِ یہِ چھُ اَسہِ پَتھ نِوان، یہِ چھُ اَسہِ دٔبِتھ تھاوان، تہٕ اَوَے چھِ أسۍ یوٗتاہ أسۍ اَتھ خوفَس کھوژو، یوٗتاہ أسۍ اٮ۪نزایٹی کھوژو، أسۍ روزو کَمزور، أسۍ روزو دٔبِتھ. تہٕ کوٗشِش چھِ کَرٕنۍ حظ تھوڑا بہت ہٮ۪مَتھ چھِ کَرٕنۍ، تِمَے چاہے نٮ۪ماز پٔرِتھ، دُروٗد پٔرِتھ، اٮ۪کزَرسایز کٔرِتھ، تہٕ یہِ ہٮ۪مَتھ کٔرِتھ چھِ حظ اَسہِ اَتھ خوفَس مُقابلہٕ کَرُن، تہٕ ترقی ہُنٛد سونٛچُن، نٔوۍ نٔوۍ کارَن ہُنٛد سونٛچُن، بِزنِس کَرُن، رِسک نِنۍ، یا گَرِ نٮ۪بَر نیرُن، اِنڈیا پیٚیہِ گژھُن، ہِندُستان پیٚیہِ گژھُن کُنہِ نوکری خٲطرٕ، تہِ تہِ کَرُن حظ، دوٗر گامَس منٛز پیٚیہِ گژھُن، تہِ تہِ کَرُن. تہٕ یہِ شرم تہٕ یہِ ہَتَکھ یِم چیٖز چھِ حظ، یِم چھِ اَسہِ ہَٹاوٕنۍ. ییٖتِس کالَس نہٕ یہِ ہَٹہِ، یِم تہِ یِم ذہنی تکلیٖف یِم چھِ یِم اَسہِ اَٹیک کَرَن حظ. تہٕ بیٚیہِ اگر ہیوٚتُن تہِ گژھُن ڈِپرٛیشَن، ہیوٚتُن تہِ گژھُن اٮ۪نزایٹی، بامبرُن نہٕ کیٚنٛہہ، یہِ سونٛچُن کہِ میٛٲنِس ذہنَس پٮ۪ٹھ چھُ حظ یہِ دَباو. تہٕ یَکدَم سے یَکدَم فِرٛی کَونسِلِنٛگ چھِ اَسہِ کٔشیٖرِ منٛز حظ ماشاء اللہ، کٲنٛسہِ تہِ کَونسِلَرَس یُس تۄہہِ مُفتٕے کَونسِلِنٛگ دی، تٔمِس سُہ فون کَرُن تہٕ تٔمِس وَنُن بایا بہٕ چھُس کوٗشِش کَران کہِ بہٕ گوٚژھُس نا مضبوٗط گژھُن، بہٕ گوٚژھُس نا تَگڑٕ گژھُن، بہٕ گوٚژھُس نا نٔوۍ چیٖز کَرُن زِندگی منٛز. تہٕ سُہ کَونسِلَر ہیٚکہِ تُہُنٛد مٮ۪نٹور بٔنِتھ، سِرٕ بوج بٔنِتھ، یا مٮ۪نٹور ژھٲنٛڈِہُن کانٛہہ رِشتہٕ دار آسہِ تیُتھ ییٚمِس منٛز کہِ تۄہہِ باسہِ یُس کہِ طاقتوَر آسہِ، ماشاء اللہ سٹرانٛگ آسہِ، ییٚمِس منٛز لیٖڈَرشِپ کالٹیٖز آسہِ، سُہ تٔمِس نِش گٔژھِو، سُہ ہیٚکہِ تۄہہِ مَدَد کٔرِتھ. نٮ۪ٹ ؤرکِنٛگ چھِ أسۍ وَنان حظ، نٮ۪ٹ ؤرکِنٛگ کٔرِو. اَکھ أکِس سۭتۍ چھِ أسۍ کَران حظ کَتھ باتھ، تہٕ مگر تَتھ سۄ نٮ۪ٹ ؤرکِنٛگ کَرٕنۍ چھِ واریاہ ضٔروٗری. أکِس بیٚیِس پِرٛژھُن کہِ ہے وٕنۍکٮ۪س چھُس بہٕ نوکری ژھانڈان، وٕنۍکٮ۪س چھُس بہٕ کانٛہہ جاب ژھانڈان، کیٛاہ چھُو تُہۍ وَنان، مَشوَرٕ ہیوٚن اَکھ أکِس. تہٕ یِم چیٖز چھِ حظ واریاہ ضٔروٗری. تہٕ یِمو چیٖزو سۭتۍ ییٚلہِ تہِ اَسہِ زِندگی منٛز چھُ کانٛہہ تہِ مُشکِلات یِوان، کانٛہہ تہِ چیلینٛج یِوان، تہٕ أسۍ چھِ ہٮ۪کان تَمہِ چیلینٛجُک سامنہٕ کٔرِتھ. تہٕ بیٚیہِ آ، پَنُن خیال تھاوُن چھُ واریاہ ضٔروٗری. اَتھ یہِ چھُ سٹرٛٮ۪سفُل آسان، اَتھ سٹرٛٮ۪س کہِ درمیان تھوڑا سا وقت پنٛنہِ خٲطرٕ کَڑُن، اٮ۪کزَرسایز کَرٕنۍ، رُٹیٖن تھاوُن، چَکرَس کَرُن، واکَس گژھُن، دوستَن سۭتۍ کَتھ کَرٕنۍ، میوٗزِک بوزُن، نٮ۪ماز پَرٕنۍ، قۄران پَرُن، مشیٖدِ منٛز گژھُن، تہٕ یِم چیٖز چھِ حظ ییٚمہِ سۭتۍ کہِ اَسہِ یہِ پَنُن یُس یہِ سٹرٛنٛگتھ چھِ مینٹین کَران، تاکہِ أسۍ کُنہِ تہِ مُشکِلاتُک سامنہٕ کَرو نہٕ. سُہ مُشکِلات پَتہٕ اَن اٮ۪مپٕلایمٮ۪نٛٹ ٲسِن، غُربَت ٲسِن، یہِ حظ یہِ کیٚنٛہہ جِسمٲنی کانٛہہ تکلیٖف ٲسِن، فاینینشَل کانٛہہ تہِ چیلینٛج ٲسِن، تہٕ یِمو چیٖزو سۭتۍ چھِ أسۍ ہٮ۪کان حظ تَمیُک سامنہٕ کٔرِتھ. تہٕ چلو مےٚ چھَس کَران تۄہہِ اَمیُک جواب یور حظ.